مجبوٗر گوس بہٕ یہِ کتھ وننہٕ خٲطرٕ۔ واریاہ فون آے یَوٕ پٮ۪ٹھ مےٚ، توے چھُس بہٕ دراصل سوشل میڈیا کہِ ذٔریعہٕ یہِ کتھ یژھان تمام لُکن تام واتناوٕنۍ۔ واریاہو اندو پٮ۪ٹھ آیہِ فون، کینٛہہ سفیٖر چھِ مارکیٹس منٛز، یِم میون فوٹو ہٮ۪تھ چھِ، حتیٰ کہ مےٚ کوٚر سُہ فوٹو ضبط تہِ، یِم میون فوٹو ہٮ۪تھ چھِ، أسۍ ہسا چھِ مولوی صٲبنہِ دارالعلومٕکۍ، کران چھِ پتہٕ ڈونیشن۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ مےٚ مت کٔرۍتو بدنام کینٛہہ۔ یُس اَسہِ دارالعلوم چلان چھُ، دارالعلوم چلان چھُ منہاج الاولیاء، اَتھ چھُنہٕ کٕہٕنۍ تہِ سفیٖر۔ یِم اَسہِ محبیٖن چھِ، متوسلین چھِ، پنٕنۍ مُریٖدیٖن چھِ یا باقٕے چھِ، یِم چھِ اَسہِ سیوٚد سیوٚد یِوان دارالعلوم، یِم چھِ پانَے اَسہِ مدد کران، یُس بہٕ اعلان تہِ تۄہہِ کران چھُس۔ اور اگر اَمہِ مزیٖد بہٕ کٲنٛسہِ نِش پانہٕ تہِ گژھٕ، سۄ چھِ اَکھ کَتھ۔ مگر وٕنکیٚنَس چھُ سون فوٹو واریاہَن نِش، یِم سون فوٹو چھِ کران استعمال۔ میانہِ گامہٕ منٛز چھِکھ راتھ رٔٹمٕتۍ پتہٕ کینٛہہ تہٕ تِمن نِش چھُکھ فوٹو تہِ ضبط کوٚرمُت۔ تہٕ بیٚیہِ آیہِ واریاہو اندو پٮ۪ٹھ فون۔ صُبحٲے تہِ اوس مےٚ، وٕنہِ تہِ بہٕ ادارس پٮ۪ٹھ ووتُس، اکھ نفر اوسُم فون کران، مےٚ حظ سوٗزمے، مےٚ حظ ترٛوومے اکاونٹس، وۄنۍ حظ کٔرۍزِ دُعا۔ دوٚپمَس، کتھُ ترٛووُتھ؟ دوٚپُن، پھلٲنِس۔ مہربٲنی کٔرِتھ مےٚ مت کٔرۍتو بدنام کینٛہہ۔ اگر تۄہہِ یِم دُکان چلاوٕنۍ چھِ، چلٲیِو، مگر میون ناو مہٕ دِیِو۔ کیٛازِ چھُو نہٕ کران تُہۍ سُہ انسان بدٕ یُس معصوٗم چھُ امہِ چیٖز نِش؟ أمِس نہٕ کُنہِ چیٖزٕچ خبرٕے چھِ۔ پانہٕ چھُس بہٕ، مطلب، سٲنِس ادارس چھِنہٕ یِم چیٖز واتٲنی۔ تُہۍ چھِو پننہِ گرٕ خٲطرٕ، پننہِ پانہٕ خٲطرٕ یِم چیٖز کران۔ کیٛازِ چھِو تُہۍ مےٚ بدنام کران؟ بہٕ چھُسو تۄہہِ ٲخری وارننگ آز دِوان۔ ہتا وُنیُک تام ؤنۍ نہٕ مےٚ تۄہہِ یہِ کتھ کینٛہہ، اتھ گوٚو واریاہ کال چلان۔ بہٕ چھُس تۄہہِ ٲخری وارننگ آز دِوان۔ اگر تُہۍ یِم دُکان بنٛد کٔرِو، تُہۍ سیوٚد سیوٚد تہٕ گوٚو جان۔ اگر نہٕ کٔرِو، بہٕ کرٕ قانوٗنی کاروٲیی۔ تِکیٛازِ مےٚ نِش چھُ ثبوٗت تہِ، رسیٖد تہِ جمع وٕنکیٚن درٕج، مےٚ نِش حٲضِر کم رسیٖد چھِ، تِم نفر تہِ، تہٕ باضٲبطہٕ مےٚ فوٹو تہِ راتھ واٹس ایپس پٮ۪ٹھ ترٛٲومٕتۍ تِمن، تِم اتھارٹیٖز وغیرہ، تِم کم چھِ۔ مگر ناو ونو نہٕ بہٕ کینٛہہ، کیٛازِ وۄنۍ گٔژھِو کھٔجل، وۄنۍ گٔژھِو بدنام۔ مگر بہٕ چھُس سوشل میڈیا کہِ ذٔریعہٕ تمام لُکن ونان، اگر تۄہہِ کٲنٛسہِ چھُو دیُن تہٕ دیٖوُکھ، مگر میٲنِس ناوس پٮ۪ٹھ نہٕ کینٛہہ۔ کیٛازِ چھُو تۄہہِ میون ناو؟ وۄنۍ چھُنہٕ وار تہِ کُنہِ جایہِ۔ اگر کانٛہہ کُنہِ ساتہٕ دعوت کرِ نا کُنہِ جایہِ، مولوی صٲبس، اتٮ۪ن چھُ فوٹو نِوان۔ کیٛازِ تُلُتھ فوٹو؟ یہِ حظ روزِ مےٚ پننہِ جایہِ یادگار۔ یِہوٚے فوٹو چھُ یِوان استعمال کرنہٕ۔ کیٛاہ جواب دِیِو ٲخٕر خۄدایَس نِش؟ بیٚیہِ چھِ مےٚ پتہ تہِ کہِ کۄس جعل سٲزی چھِو چلاوان تُہۍ۔ مگر میانہِ پاسہِ خۄدا، میون ناو مت کٔرِو۔ تۄہہِ چھُو سۄمبراوُن، کِتھ پٲٹھۍ کٔرِو جمع، کٔرِو۔ تۄہہِ دِیِو خۄدا تَمیُک جواب اور تِم لُکھ ہٮ۪ن تۄہہِ تَمیُک حساب۔ مگر میون ناو مہٕ کٔرِو بدنام کینٛہہ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ میون ناو، اگر کُنہِ جایہِ، بہٕ چھُس سوشل میڈیا کہِ ذٔریعہٕ تمام دوستن گُزٲرِش کران، اگر کُنہِ تہِ جایہِ یِتھۍ نفر آسن یِمن نِش میون فوٹو آسہِ، تِم چھِنہٕ میٲنۍ نفر کینٛہہ، تِم گژھن پُلیٖسس حوالہٕ یِن کرنہٕ تَمہِ ساتہٕ۔ کیٛازِ تُہۍ چھِو مےٚ بٔلۍ بدنام کران۔ ہتک میٲنِس ناوس پٮ۪ٹھ چھِ واریاہ پونٛسہٕ تہِ یِمو لُکو۔ دَپان، صُبحٲے اوسُم، ٲدۍ اوسُم اکھ نفر کران فون، مےٚ حظ ترٛوو، تٔمِس چھِ راتھ یَوٕ نانۍ گُزریمٕژ، أتھۍ منٛز چھِ یِم گژھان۔ تٔمۍ چھُ پتہٕ اکاونٹس یِمن ترٛوومُت، تٔمۍ تہِ ووٚن کتھ اکاونٹس ترٛووُن۔ دوٚپُن، مےٚ نِش چھُ ثبوٗت باضٲبطہٕ، کوتاہ اوٚنُکھ میٲنِس ناوس پٮ۪ٹھ۔ بہٕ وَنہٕ نہٕ تۄہہِ چلان چھِوا نہ چھِوا، مےٚ چھَنہٕ تَمِچ ذِکِر کَرٕنۍ کینٛہہ، مگر یُتُے یوت میون ناو مہٕ کٔرِو تُہۍ بدنام کِہیٖنۍ۔ آ، اگر میانہِ ادارُک چھُنہٕ ویسے کٕہٕنۍ تہِ مارکیٹَس منٛز، تِکیٛازِ بہٕ چھُس گۄڈٕنٮ۪تھ تۄہہِ، بہٕ یَژھو تُہۍ تہِ خبردار کَرٕنۍ، تُہۍ چھِو واریاہَن اَندَن یِنۍ۔ بہٕ وَنو تۄہہِ، یُس یہِ سفیٖرَن پونٛسہٕ چھُنہ دِوان، یہِ چھُ بِلکُل غلط۔ یِم چھِ 100 رۄپیہِ دِوان دارالعلومَس، کوتاہ؟ کوتاہ؟ ذِمہٕ دار سٹیجَس پٮ۪ٹھ چھُس، 100 رۄپیہِ دِوان دارالعلومَس دۄہَس۔ اگر لَچھ تہِ کَرَن تِمَن، سُہ چھُ پنٛنِس چَندَس۔ تِمن ادارٕ والٮ۪ن تہِ چھُ جواب اتھ دیُن۔ کیٛازِ اگر کٲنٛسہِ ہٕنٛدِس کاغذس یِمو سیٖل دِژ کٔرِتھ، تٔمِس چھُ موقعہٕ میلان بیٚچھنس۔ گۄڈٕنیتھٕے رٹنہٕ سُہ ذِمہٕ دار یُس امہِ ادارُک ذِمہٕ دار چھُ۔ توے چھُ مےٚ یہِ چیٖز کنڈم کوٚرمُت، مےٚ چھُنہٕ سفیٖر کٔڑمٕتۍ کِہیٖنۍ، کیٛازِ دِم کتھ بہٕ دستخط کٔرِتھ؟ ہاں؟ یا نِمہٕ لچھ میٲنِس ادارٕ کِس ناوس پٮ۪ٹھ، 100 رۄپیہِ دِیِم ادارس۔ یہِ چھا انصاف؟ انصاف چھا حظ؟ تو لہذا تِمن چھُ امہِ چیٖزُک جواب دیُن۔ مگر اگر بہٕ وۄنۍ تتھ پٮ۪ٹھ یِمو، بہٕ کرو پتہٕ ایکسپوز سورُے چیٖز۔ بہٕ وَنو پتہٕ یہِ چھا جٲیز۔ بہٕ چھُس تمامن، یُس تہِ کُنہِ جایہِ ادارٕ چلان چھُ، بہٕ چھُس تِمن چیلنجن یہِ کتھ ونان۔ اگر امہِ قٕسمٕکۍ سفیٖر تۄہہِ چھِو نا، یِم 100 رۄپیہِ تُہنٛدِس دارالعلومس دِوان چھِ، 1000 چھِ پننِس چندس ژھٕنان، یہِ چھُو غلط، یہِ چھُو دیٖنس سۭتۍ سودا کرُن۔ تِم وقتٕکۍ عٲلِم تہِ کون آسن، یِمن یُتھ کاربار آسہِ چلان، یہِ چھُ دیٖنس سۭتۍ سودا کرُن۔ توے بہٕ کرو یِم چیٖز ہر ساتہٕ ایکسپوز۔ پتہٕ کُس آسہِ پننہِ جایہِ، کۄس اتھارٹی آسہِ، مےٚ چھُنہٕ تتھ سۭتۍ کٕہٕنۍ لین دین۔ بہٕ وَنو حق، حقٕچ کتھ وَنو بہٕ، پتہٕ عمل کٔرِوا نہ کٔرِوا، سُہ چھُ تُہنٛز کتھ، مگر میٲنِس ناوس پٮ۪ٹھ مہٕ کٔرِو یِم چیٖز کِہیٖنۍ۔ اگر آے وۄنۍ ییٚمہِ یور کُنہِ جایہِ مےٚ یہِ چیٖز لبنہٕ نظرِ گوٚو یا لبنہٕ آو، تَمہِ ساتہٕ آسہِ پتہٕ کڑی سے کڑی سزا، پتہٕ چھُس نہٕ تَمیُک ذِمہٕ دار بہٕ کینٛہہ۔ تِکیٛازِ بہٕ چھُسو تَوَے تھاوان وٕنکٮ۪ن وارنِنٛگ دِتھ، وٕنیُک تام کَرے نہٕ مےٚ یِم چیٖز ایٚکسپوز ییٚتٮ۪ن کینٛہہ، مگر بہٕ گوس مجبوٗر، کیٛازِ یہِ چھُ دیٖنَس سۭتۍ کھِلواڑ گژھان، یہِ چھُ دیٖنَس سۭتۍ سودا گژھان۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ رۄبا شیٖمگن حظ کر سانٮ۪ن گۄنہَن عفو، یا اللہ حظ کر سانٮ۪ن حالن پٮ۪ٹھ رحم، یا اللہ حظ کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔